بسم الله الرحمن الرحيم اسيجك درس ايش شروط المسنى يوزن مسنى اسبرانچ مثلا كتابن پچ ونا ايش امك مسنى كتابان اگر مرفوع حالت ايش تو نت اگر منصوب يا مجرور حالت ايش تچ ونا كتابين الف تو نون چيز کرا زیاد مگر وچھن چھ کہ مسنہ یس بناون چھ کنہ اسمس تم خاطر چھن کیا شرائط چھ تم کہ اس ہیکو تت مسنہ بنائت تم شرائط چھ وچھ اس پرو گڈ مثال الامثلۃ مثالیں اتفق شریکان متفق ہوئے دو شریک اشریکان اشریکو تم کیا چھ اشریکان متفق ہوئے دو شریک دویم مثال چھ ربح التاجران فائدہ مند ہوئے دو تاجر تاجرن تاجران مسنہ تریم مثال چھ عاد المسافران لوٹے دو مسافر مسافرن اوس تتھ بنیا مسافران ژورم مثال چھ نجح العلیان کامیاب ہو گئے دو علی یعنی علی شخصس ناو ز علی شم کامیاب ہوئے دو علی چونکہ ہمو چورو مثالوں مجھ نمو اخ مثال سو گو عاد المسافران لوٹے دو مسافر ٹھیک مجھ تو یہ کیا شی الامثلۃ پریس مثالیں البحث وچ بحث دپاں الکلمات الاخیرۃ فی الامثلۃ المتقدمہ آخری کلمات بڑی ہوئی مثالوں میں کلھا اسماء مسنات سب ہیں مسنہ اسم گو اگر المسافران الشریکان التاجران العلیان المسافران ام ساری آخری ام زن کلمات وشان چھ ام ساری چھ مسنہ ٹھیک یہ طور اس فکر ہوتے ہیں وَإِذَا تَعَمَّلْتَهَا اور جب تو غور کرے گا ان پر رَأَيْتَ أَنَّ كُلَّ مُسَنَّا مِنْهَا تو دیکھے گا بے شک ہر ایک مسنہ ان میں سے یدل علی مفردین معربین دلالت کرتا ہے دو مفردوں پر معربوں پر دو معرب مفردوں پر مجھ تو اتن کیا شی ونا اگر اس وچھان چھ ام پتیم ام مز نموش پھال اک المسافرانی گوڈنچی کات چھ اس چیز اس چھان کہ ام چھ ز مفرد اصلی مسافرن مسافر ز مسافر چھن عربیس من ونو نشت پٹ عاد المسافر ول مسافر لوٹا مسافر اور مسافر تت پٹ چھن عربیس من ون نکی بلکہ تمن دون خطر یوان چھ بنان کیا مسنہ کو بنو اس المسافران مگر ونن چھ کہ تم مطلب گو اگر المسافر نموس کیا اوس مفرد پتل بیاخ مسافر چھ گئی ز گئی امش مفرد تاوی ونی مفردین یم چھ دلالت کران کات پٹ دون مفردن پٹ ٹھیک چھا مثلا المسافران کتن مسافرن پٹ کران دلالت دون معربین دپان معرب تش تم ز مطلب اس مسافر چھ اخ یت یت بنو مسنہ سو کیا چھ معرب تش سو مسافرن مسافران مسافرن چھ معرب مبنی چھن سو کی گوڈنیت وچھو اس کی ام ز چیز گو تیل تھو ام شرط اخ یہ کہ سو اسم یت بناو مسنہ سہ گژھِ آسُن مفرد کیا گژھِ آسُن مفرد پکو وہ کرو اس تشریح تہِ کیاہ مطلب گوٚو اگر نہٕ مفرد آسہِ کیٚنٛہہ تیٚلہِ کیاہ گژھِ وٕچھ تو مثلاً ییٚتٮ۪ن چھُ مےٚ اکھ نمبر لیوٗکھمُت اکھ نمبر مطلب گوٚو یہِ مفرد یُس گۄڈنیُک شرط أمۍ تھوٚو ٹھیٖک چھا مثلاً کانٛہہ شخص چھُ أمِس چھُکھ تھوٚومُت ناو ہمدانہِ ہمدُن گوٚو حمُد تعریٖف أمِس تھوٚوُکھ ناو ہمدان ییٚلہِ ہمدانہِ کٲنٛسہِ ناو تھووُکھ یہِ چھُنا گۄڈے مُسنہ ہمدُن ہمدان یہِ چھُ گۄڈے مُسنہ یِتھے پٲٹھۍ چھُ وٕچھان تُہۍ یِتھ پٲٹھۍ تہِ مثلاً بہران بہران یُس زَن وٕچھان چھِ یہِ بہران چھُ یہِ چھُ مُسنہ مگر تھووُکھ ناو مثلاً أسۍ وٕچھان بہرین چھِنا وٕچھان بہران چھِ مُلک تہِ گوٚو بہران چھُ یہِ چھُ گۄڈے مُسنہ امیُک مطلب گوٚو تیٚلہِ یہِ کہِ اگر مُسنہ گۄڈے اوس اسم اگر جمع اوس تتھ ہیٚکہِ نہٕ مُسنہ بٔنِتھ کینٛہہ مثلاً اگر ہمدانی چھِ أسۍ بناوو نہٕ پتہٕ اتھ مُسنہ ہمدانانۍ
تِتھ پٲٹھۍ بَنہِ نہٕ کیازِ یہِ چھُنہ گۄڈے مُسنا. أمۍ کیاہ ووٚن سُہ گژھِ آسُن گۄڈٕ, أمۍ ووٚن یہِ گژھِ آسُن لفظ گۄڈٕ کیاہ, یہِ گژھِ مُفرد آسُن. یِتھٕے پٲٹھۍ نجوٗمُن زَن اوس, یہِ چھُ جمع, اَتھ بَنہِ نہٕ مُسنا کیٚنٛہہ, نجوٗمٲنۍ چھا ٹھیٖک کِنہٕ نہ. گوٚو یہِ چھُ گۄڈے جمع نجوٗمُن, نجمنُک جمع چھُ نجوٗم, تَتھ بَنہِ نہٕ پَتہٕ نجوٗمٲنہِ کیٚنٛہہ. اَمیُک مطلب گوٚو کہِ اَسہِ توٚر فِکرِ یہِ کَتھ اَتٮ۪ن کہِ گۄڈنیُک شرط چھِ کہِ یَتھ أسۍ بَناوو, أسۍ یَتھ بَناوو مُسنا, سُہ گژھِ آسُن سُہ لفظ یُس اگر سُہ مُفرد آسہِ سُہ گژھِ نہٕ آسُن مُسنا یا جمع کیٚنٛہہ. گوٚو مُسنا یا جمعس بَنہِ نہٕ بیٚیہِ مُسنا کیٚنٛہہ, یہِ گژھِ یاد تھاوُن, یہِ گژھِ مُفرد آسُن. ٹھیٖک, تہِ توٚر اَسہِ فِکرِ وٕنکیٚنَس تہِ کیاہ مطلب گوٚو. اگر ہمدان چھُ لفظ, یہِ چھُ کٲنٛسہِ ناو تھوٚومُت, یہِ چھُ لفظ چھُ یہِ اکھ مگر یہِ چھُنہٕ مُفرد کیٚنٛہہ, علم چھُ یہِ, ناو چھُکھ تھوٚومُت یہِ. مگر چوٗنٛکہِ أسۍ اگر زٕ أکِس تھوٚو ہمدان ناو, بیٚکِس تھوٚو ہمدان ناو, چھا کِنہٕ نہ, أسۍ ہٮ۪کو نہٕ ؤنِتھ جا ہمدانٲنۍ, زٕ ہمدان ہسا آے, کیازِ ہمدان لفظ چھُ گۄڈے مُسنا. گوٚو مُسنا تہٕ جمعس اگر یہِ لفظ آسہِ مُسنا یا جمع گۄڈے, اتھ ہیٚکہِ نہٕ بٔنِتھ پتہٕ کیاہ مُسنا کیٚنٛہہ. وۄنۍ اگر أسۍ یژھان چھِ تتھ کرُن تہِ, اگر أسۍ مثلاً ہمدانی, یہِ چھِ اسہِ نفرس ناو, أسۍ چھِ یژھان وۄنۍ آیہِ ہسا زٕ ہمدان, تتھ چھِ وۄنۍ طٔریٖقہٕ. تتھ چھِ تیٚلہِ کرٕنۍ کٲم, تتھ چھِ زوا انُن بٕتھِ. وٕچھو کِتھ پٲٹھۍ, جا زوا ہمدانہِ, یِتھ پٲٹھۍ زوٗ پران چھِ, ذات چھا ذاتو ماننس خٲطرٕ, یِتھٕے پٲٹھۍ زوا, گوٚو تیٚلہِ وَنان چھِ أسۍ یِتھ پٲٹھۍ جا زوا ہمدانہِ, آ گٔیے ہمدان والے دو, یعنی دو ہمدان آ گٔے, تیٚلہِ کیاہ, تیٚلہِ کَتھ نیوٗ اَسہِ حلف ییٚتٮ۪ن زوا. ٹھیٖک, یِتھٕے پٲٹھۍ یہِ گوٚو مرفوٗع حالت. اگر یِتھ پٲٹھۍ وَنو اکرم تو میانے اکرام کیا, زوے ہمدانہِ, زواس کیاہ بَنہِ, زوے. ٹھیٖک, یہِ توٚر اَسہِ فِکرِ, تیٚلہِ کِتھ پٲٹھۍ چھِ اَسہِ کَرُن مُسنا. گوٚو یہِ اکھ پٔکۍ تو, یہِ توٚر اَسہِ فِکرِ, وۄنۍ جمعس یا مُسنا یُس گۄڈے آسہِ تَتھ بَنہِ نہٕ مُسنا کیٚنٛہہ, گوٚو تَوَے یہِ گژھِ آسُن مُفرد. گوٚو اکھ, دوٚیِم ووٚنُے مورَبَینی, یعنی یہِ گژھِ مورب آسُن, یَتھ أسۍ بَناوان چھِ مُسنا, یہِ کیاہ گژھِ آسُن مورب, مبنی گژھِ نہٕ آسُن کیٚنٛہہ. مِثال کے طور پر حزامہِ پوٚروٕ تۄہہِ پَتھ کُن, یہِ چھُ زَنہِ ہُنٛد ناو حزامہِ, یہِ چھُ مانَسُک ناو, یہِ چھُ مبنیٖس. ٹھیٖک, اَتھ بَنہِ نہٕ مُسنا کیٚنٛہہ, حزامانہِ بَناوُن اَتھ کیٚنٛہہ, یہِ چھُ مبنی. کیازِ أمۍ کیاہ ووٚن, یہِ کیاہ گژھِ آسُن, أمۍ ووٚن یہِ گژھِ آسُن مورب. سایبا وایہِ تہِ پوٚروٕ تۄہہِ پَتھ کُن, سایبا وایہِ تہِ چھِ مبنی, اَتھ تہِ چَلہِ نہٕ کِہیٖنۍ کہِ أسۍ بَناوو اَتھ کیاہ, أسۍ بَناوو اَتھ کیاہ مُسنا, کیازِکہِ یہِ چھُ مبنی, اَسہِ ووٚن گۄڈٕ کیاہ گژھِ آسُن مورب. مگر ییٚمہِ پٮ۪ٹھ گژھِ نہٕ دۄکھ لَگُن کیٚنٛہہ, حازانہِ چھِ مُسنا, یُس اَسہِ اِسمُل اِشارا چھِ, یہِ کَمہِ پٮ۪ٹھ چھُ بَنیومُت, حازا پٮ۪ٹھ. حازا کیاہ چھِ, مَبنی. ییٚتہِ وٕچھان چھِ, ییٚتہِ یُس اَسہِ اِسمُل اِشارا حازا مَبنی اوس, مگر اَسہِ بَنوو مَبنی پٮ۪ٹھ توتہِ حازانہِ, اَمہِ سۭتۍ گژھِ نہٕ دۄکھ اِنسان کھیوٚن کیٚنٛہہ, اَتھ کُن چھُنہٕ وٕچھُن کیٚنٛہہ. صحیح چھا, گوٚو اَتھ کُن چھُنہٕ وٕچھُن کیٚنٛہہ, تِکیٛازِ یہِ چھُ تھاوُن خاص خیال. نہ ہیٚکہِ نہ کانٛہہ پیش کٔرِتھ دَپہِ حازا تہِ مَبنی اوس, تَتھ کیازِ بَنووُ تیٚلہِ حازانہِ, یا اللہ زِ یے مَبنی اوس, تۄہہِ کیازِ بَنووُ تیٚلہِ اللہ زانہِ. أسۍ چھِ وَنان یِمن کُن یی نہٕ وٕچھنہٕ کِہیٖنۍ. ٹھیٖک چھا کِنہٕ نہ, گوٚو اَتہِ چھِ تَران فِکرِ کہِ یہِ گژھِ نہٕ مَبنی آسُن کیٚنٛہہ, یہِ گژھِ آسُن مورب. کٔژ شرط گٔے أمۍ, تھٲے أمۍ ذات شرط. گوٚو یہِ اکھ کَتھ. پٔکۍ تو برونٛہہ کُن, یہِ کیاہ چھِ وَنان, دَپان یَدُلُ علی مُفردَینِ مورَبَینِ غیرِ مُرَکَّبَینِ تَرکیٖبًا مَزجِیًّا وَلا اِسنادِیًّا, دَپان یہِ گژھِ آسُن غیر مُرَکَّب. ترٛیِم تھوٚو اَسہِ شرط یہِ غیرُ مُرَکَّب. وٕچھتو تُہۍ, مُرَکَّب ہیٚکہِ ٲسِتھ دۄیو طٔریٖقو, بٔلکہِ ترٛیو طٔریٖقو. وٕچھتو تُہۍ مُرَکَب کِتھ پٲٹھۍ چھِ, اکھ چھِ أسۍ پَران تَرکیٖبُن مَسجِیُن, تَرکیٖبُن مَسجِیُن, ییٚلہِ زٕ پاٹ آسَن رٔلِتھ, یِتھ پٲٹھۍ أسۍ پَتہٕ کُن ووٚنمُت چھُ نِو یارک, نِو یارک, یا یِتھٕے پٲٹھۍ بالا بک, یہِ چھُ دۄن پاٹَن ہُنٛد چھا. گوٚو ییٚلہِ یہِ دۄن پاٹن ہُنٛد چھُ, تَتھ کٔرِتھ تَتھ کُس, مطلب بالا بک زَن وٕچھو, یہِ کُس چھُ مَسجِی, زٕ پاٹ چھِ یِم الگ الگ, بالا بک. ٹھیٖک چھا, مَسجِی. گوٚو أمۍ ووٚن یہِ گژھِ غیر مُرَکَب آسُن, تَمہِ مطلب گوٚو یہِ گژھِ نہٕ ترقی مَسجِی تہِ آسُن کیٚنٛہہ. گوٚو بالا بکَس بَنہِ نہٕ بالا بکانہِ, کیازِ کہِ بالا بک چھُ گۄڈے, یہِ چھُ مُرَکَب, یعنی ترقی مَسجِی چھِ یہِ, چھا ترقیٖبُن مَسجِی. وٕچھتو تُہۍ بالا بک, اَتھ بَنہِ نہٕ مُسنا کیٚنٛہہ, کَتھ, یُس آسہِ اَسہِ مُرَکَب, چاہے سُہ ٲسۍ تَن مُرَکَب مَسجِی.
گوٚو بہٕ اَردن مُسن نہ کیٚنٛہہ، بالا با کانہِ بَنہِ نہٕ کیٚنٛہہ. وۄنۍ کِتھ پٲٹھۍ کرو؟ اَگر وۄنۍ اَسہِ بَناوُن آسہِ تیٚلہِ کیاہ کرو؟ تیٚلہِ کرو یِتھ پٲٹھۍ، ہُنا کا وہاں زوا بالا بکا، بیٚیہِ کرو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ زوا ہیٚرِوُن، وہاں دو بالا بک ہیں، ٹھیٖک، زوا، یِتھٕے پٲٹھۍ زُر تہٕ زوے بالا بک، مینے زُر تہٕ زُر تہٕ زوے بالا بک، مینے زیارت کی دو بالا بکوں کی، چھا؟ گوٚو تران چھِ فِکرِ اَتٮ۪ن تیٚلہِ چھِ اَسہِ یِتھ پٲٹھۍ کَرُن، مگر ہُتھ پٲٹھۍ ہیٚکہِ نہٕ ڈایریکٹ بٔنِتھ اَتھ بالا بکَس بالا بکانہِ کیٚنٛہہ، تِکیٛازِ یہِ چھِ ترکیٖب مسجے دۄن پاٹن بٔنِتھ بالا بک، ٹھیٖک، گوٚو یہِ اکھ پٔکۍ تو. بیٛاکھ گوٚو ترکیٖبُن اِسنادی یُن. ترکیٖبُن اِسنادی یُن کیٛاہ گوٚو؟ أمۍ چھِ تَلہٕ کَنۍ لیوٗکھمُت، تُہۍ وٕچھِو گۄڈنیُک حاشیَس منٛز، یُرادُ بِل مُرکَبِل اِسنادی، دَپان مُراد لیا جاتا ہے اِسنادی مُرکب سے ما سُمِیا بِہی، جِسے نام دِیا گیا ہو، مِما اَصلُہُ، اُس سے جِس کا اَصٕل ہو، جُملتُن فِعلِیَتُن، فعلیہ جُملہ، او جُملتُن اِسمِیَتُن، دَپان یا آسہِ جُملہ اِسمِیا، تہِ کیٛاہ مطلب گوٚو؟ مثلاً أسۍ چھِ وٕچھان أکِس شہرَس چھُ ناو سُرا من را، سُرا من را، تُہۍ چھِو وٕچھان یہِ چھُ فعلیہ جُملہٕ. یا أسۍ چھِ وٕچھان أکِس شہرَس چھُ ناو جاد الحقو، جاد الحقو تہِ چھُ کیٛاہ چھُ جُملہٕ فعلیہ. گوٚو کُنہِ ساتہٕ چھُ جُملہٕ آسان ناو، سُہ جُملہٕ ہیٚکہِ ٲسِتھ فعلیہ تہِ، سُہ ہیٚکہِ ٲسِتھ اِسمِیا تہِ. مثلاً محمد مُسافِرُن، محمد مُسافِر، شخصَس چھُکھ تھوٚمُت ناو محمد مُسافِر، یُس یہِ محمد مُسافِر چھُ، محمد مُسافِر کیٛاہ، یہِ چھُنا جُملہٕ، محمد مُسافِر، محمد گوٚو مُبتدا، مُسافِر گوٚو خبر، یہِ چھُ جُملہٕ، مگر یورٕ چھُکھ تھوٚمُت ناو أمِس. ییٚمہِ ساتہٕ جُملے اِسمِیا ٲسۍتَن یا جُملے فعلیہ، یِتھ پٲٹھۍ یِتھ پٲٹھۍ جاد الحق، سُرمن را، ییٚمہِ ساتہٕ یہِ آسہِ اَتھ چھِ وَنان یَس ترکیٖبُن اِسنادی یُن. کیٛاہ چھِ وَنان؟ ترکیٖبُن اِسنادی یُن، ٹھیٖک چھا؟ مُسنَد تہٕ مُسنَد اِلَے چھِ آسان اَتھ منٛز، گوٚو ترکیٖبُن اِسنادی یُن. چھا تُہۍ صحیح کَتھ؟ أمۍ ووٚن دوٚپُن یہِ گژھِ آسُن غیر مُرکَبٕن، تٔمۍ مطلب گوٚو یہِ گژھِ نہٕ آسُن ترکیٖبُن مسجِیُن تہِ کِہیٖنۍ. گوٚو ترکیٖبُن مسجِیُن اگر اَسہِ بالا بک یِتھ پٲٹھۍ چھُ دۄن پاٹَن ہُنٛد، اَتھ ہیٚکہِ نہٕ بٔنِتھ مُسنا کیٚنٛہہ، ٹھیٖک، براہ راست. یِتھٕے پٲٹھۍ اگر اِسنادی آسہِ، مثلاً ییٚتٮ۪ن نِمو یِتھ پٲٹھۍ محمد مُسافِرُن، یہِ چھُ جُملہٕ اِسمِیا، وۄنۍ کیٛاہ کَرو؟ تیٚلہِ چھِ اَتھ بیٚیہِ یِہوٚے ہٮ۪لٕپ نیُن، جا زوا محمد مُسافِرُن، آیے دو محمد مُسافِر، یعنی چھُ ناو دۄن نفر، أکِس نفرَس چھُ ناو محمد مُسافِر، جُملہٕ، یہِ جُملہٕ ناو. گوٚو ییٚلہِ جُملہٕ چھُ اِسمِیا جُملہٕ ناو، تیٚلہِ کیٛاہ کَرو؟ تیٚلہِ کَرو زواہُک ہٮ۪لٕپ بیٚیہِ، جا زوا محمد مُسافِرُن، نَتہٕ وَنو راے تہٕ زوے محمد مُسافِرُن، مینے دیکھا دو محمد مُسافِرُن کُن، ٹھیٖک چھا تُہۍ؟ گوٚو بیٚیہِ نیوٗ اَسہِ یہِ ہٮ۪لٕپ، مگر براہ راست ہیٚکہِ نہٕ بٔنِتھ اَتھ مُسنا کیٚنٛہہ، ٹھیٖک چھا؟ پٔکۍ تو. اَمہِ پَتہٕ چھِ بیٛاکھ تہِ وٕچھان أسۍ، کُس چیٖز چھِ وٕچھان أسۍ؟ أسۍ چھِ وٕچھان بیٛاکھ ترکیٖب تہِ چھِ مُرکب یُس چھُ، سُہ کُس چھُ؟ سُہ چھُ اِضافی. کیٛاہ چھُ؟ اِضافی، مُداف مُدافِل، مثلاً عبداللہِ، کیٛاہ چھُ؟ عبداللہِ. ییٚمہِ ساتہٕ عبداللہِ وٕچھو أسۍ، یہِ گوٚو تُہۍ کٕلیر، اگر أسۍ وٕچھو عبداللہِ، عبداللہِ یہِ چھُ شخصَس ناو، مگر چھِ یہِ مُداف مُدافِلَے، اَتھ ہٮ۪کو بَنٲیِتھ أسۍ مُسنا، مگر اَتھ چھُ گۄڈنِکسٕے پاٹَس بَناوُن مُدافسٕے یوت مُسنا، عبدا، یعنی عبدانہِ اوس یہِ، عبدا اللہِ، اللہ کے دو بندے، عبدا اللہِ، ٹھیٖک چھا؟ یَتھ بَنو أسۍ گۄڈنِکِس عبدا، نہ عبدانہِ، اَتھ بَنو أسۍ مُسنا گۄڈنِکِس حِصَس. گوٚو اگر اِضافی آسہِ یِتھ پٲٹھۍ مُداف مُدافِلَے، تَتھ یی بَناونہٕ گۄڈنِکِس حِصَس، ٹھیٖک چھا؟ تَوَے چھِ أمۍ کٔرمٕژ اَتٮ۪ن اَتھ ووٚنمُت یہِ ہسا گژھِ نہٕ، یِم ہسا گژھن نہٕ مُرکب آسٕنۍ کیٚنٛہہ، مگر تَتہِ ووٚن أمۍ ترکیٖبن مسجِین وَلا اِسنادی یِن، یِمن دۄن ووٚن، ٹھیٖک چھا؟ یِم گژھن نہٕ آسٕنۍ کیٚنٛہہ. تَلہٕ کَنۍ اگر تُہۍ دوٚیِم پٔرِو، أمۍ چھُ ووٚنمُت العلم الاضافی یو، دَپان سۄ علم یُس ناو آسہِ اِضافی آسہِ، مگر یِتھ پٲٹھۍ عبداللہ آسہِ وٕچھ، یُسنا جُز اُہُ الاول، مُسنا بنایا جاتا ہے اس کے پہلے پاٹ کو، پہلے جُز کو، گوٚو عبدُن، أتھۍ بَناوُن چھُ مُسنا، ٹھیٖک چھا؟
फयुकालो पास कहा जाएगा अब्दा अल्लाह, ठीक है। तब वह अमल मस्जिद वाल इसनादी यू, और जहां तक ताल्लुक है मस्जिद और इसनादी का, सुबह मस्जिद इसनादी चा ठीक। दपा फयब कयान अला लफ्जिहिमा, पास वो बाकी रहते हैं दोनों अपने लफ्जों पर बराबर रोजा, बालापक रोज बालापक, मोहम्मद मुसाफिर रोज मोहम्मद मुसाफिर, मगर वह युजाफ इलेहिमा, और इजाफत किया जाता है उनकी तरफ कलिमतु जवा, क्या चु जवा, फिर रफ मरफू होने की हालत में, व जवाई फिर नस्ब वल जर, और जवाई नस्ब और जर की हालत में। ये तौर फिक्र तुम नहीं कह, अगर वो मान न सोच क्या बने, तेल बन जाता या जवाता, ठीक है, पत बन तथ क्या जाताई या जवाताई, अगर जन नस्ब या जर हालत तथ आए, ठीक मान नस खतर गोतौर कत फिक्र गोतौर फिर गैर मुरकब, मुराद क्या तरकीब मस्जिद यह गुन इसनादी गुन मरक तरकीब, तो अम स अगर तरकीब इसनादी तो बन बरह रास्त मुसन्ना कह, ठीक है। वो कर शरत पर मुफरत ग पत वे तमि तशरी, मोरब ग पत वे तमि तशरी, ठीक इथे पे गैर मुरकब ग अमि तशरी वो ठीक गई यम चीज। अम पे ब्या ब्रोह कुन वाना दपान व अन्न कुल मुफरदिन मिनहा मिनहुमा, और बेशक हर मुफरद उन दो में से युतादिकु साहिबहु फिल लफ्ज वल माना, मुताबिक हो अपने साथी के लफ्ज में और माना में। मुझतो टी लुख सितन चूरिम चूरिम शरत क्या रूद मुताबिकान फिल लफ्ज, मुताबिक होने चाहिए लफ्ज में। तो क्या मतलब गो मसलन उमरो, उमर लफ्ज उमरो, ब्याख अमरुन हको न बन उमरान या अमरान, क्या उमर ब्या अमर लफ्जस मज फर्क मुताबिक ही अमर आर ब्या अमर तेल बनो अमरान तेल ठीक, ठीक है। इथे पे वो गो अतन वे कत कि लफ्ज तुनि यम जलो पान लफ्ज कुन लफ्ज अद हम मुसन्ना बन तीस वन दपान मुताबिकान फिल लफ्ज, लफ्जस मन क्या मुताबिक। वह वो तुम मसलन कुरानस अंदर आमुत यानी अखरत मात वह शैतान डालान दुनिया मन पन्न पात अखरत मी ये तर फिक्र इंसानस पे हे बह डोल शैतान यह वन पे या लयता बैनी व बैनक, ए काश मेरे और तेरे दरमियान होता बोदल मशरकैन, क्या दूरी यह बोदल मशरकैन यह मशरक वल मगरब यानी बोदल मशरक वल मगरब, ये मशरक उस अख लफ्ज मगरब उस ब्या लफ्ज, ये क्या जा बनाना अल मशरकैन, पत वो हर अख तल तर्जमस मज लखा मशरक और मगरब के दरमियान, ये मशरकैन मगर अत वन यह गो मिन बाब तगलीब, ये उलमा वन कुन जाए थी मिन बाब तगलीब, मिन बाब तगलीब माना गो वन एता उशाय दपा कुन चीजस दुन हुक्म गैरिही बेगुक हुक्म, ती गो मुराद ये दुख मशरकस या मगरब दुख बेगुक मगरब दुख बेगुक केमुक मशरक हुक्म, तच वन मिन बाब तगलीब यानी गलब दुख मशरक सी बस सुई बनोक, ठीक है अच्छा वन मिन बाब तगलीब यानी दो लफ्जों में एक दिन तरजीह, ठीक है होती गो इसलिए गए अमे मुश्किल गई तरह फिक्र नसल कि नत गफ्ज आई अल मशरक अल मशरक यह गुस ना अल मशरक तो अल मगरब कह ये आमुत अल मशरक तो अल मगरबस कुरान अंदर आमुत दोनों आमुत जमा कर अल मशरक अत क्या वो मिन बाब तगलीब। इथे पे वुशान तुम अगर तुम सनि तलकन अक त्रिमिस मज हाशस मज लखा दपा वह अम्मा कौलुहम और जहां तक उनका ताल्लुक है उनके कहने का ताल्लुक है मसलन अल उमरान उमरस बनो उमरान गा जो उमर आसन मगर अबी बकरन रदल व उमर अब खताब रदल उन दोन वन उमरान ये उमरान वो क्या मिन बाब तगलीब नम लफ्ज जो मुख्त गो ये लफ्ज जो मुख्त तम मतलब अत वो मिन बाब तगलीब अकिस आमुत दिन हुकुम बेक यानी गलब आमुत दिन, ठीक है वल अबवान अक अबवान ये सत वन अबुन गया मोल अबवान गये जो मल मगर अच्छ मुराद मोल तो मोज अल अब वल उम यह मिन बाब तगली
یعنی اَتہِ چھُکھ دیُتمُت غلبہٕ اَتھ اَبُن لفظَس ٹھیٖک ماجہِ دیُتمُت حُکُم اَتٮ۪ن کٔمۍ سُنٛد اَبُک یِتھَے لِل اَبہِ وَل اُم یِتھَے پٲٹھۍ وَل کَمارانہِ کَمَر زوٗن چھُ اَکھ سُہ الکَمارانہِ لِ شَمسہِ وَل قَمَر یا وَننہٕ زوٗنہِ تہٕ بیٚیہِ آفتابَس الکَمارانہِ تِم ما چھِ زٕ زوٗن گوٚو لفظ چھِ تِمَن مُختٔلِف مگر چھِ مِنۍ بابہِ تکلیٖف ٹھیٖک أکِس دیُتمُت بیٚکیُک حُکُم تَوَے آمُت چھُ مُصنّع بَناونہٕ دَپان تَوَے أکیٛاہ پھٔمِن بابہِ تکلیٖف بَس مِن بابہِ تکلیٖف ہے ٹھیٖک چھا کِنہٕ نہ گوٚو تَوَے گژھِ نہٕ تَمہِ سۭتۍ کھیوٚن دۄکھ اِنسان کینٛہہ نَتہٕ چھِ اَصٕل کہِ یِمَن دۄن أسۍ مُصنّع بَناوو تِم گژھن بِلکُل آسٕنۍ کیٛاہ تِم گژھن بِلکُل آسٕنۍ لفظ دۄنوَے ہی ٹھیٖک چھا تُہۍ گوٚو یہِ اَکھ بیٛاکھ چیٖز چھِ ییٚتٮ۪ن پوٗنٛژِم شرط مُطابِقانہِ فِل معنا یِم گژھن معناہَس منٛز تہِ آسٕنۍ کیٛاہ مُطابِق تہِ کیٛاہ مطلب گوٚو مثلاً العینُ عین گٔے أچھ ہُپٲرۍ چھِ العینُ جاسوٗس تہِ یا چٔشمہٕ تہِ یُس نیران چھِ أسۍ ہٮ۪کو نہٕ یِمَن دۄنوٕنی اِکٹ ؤنِتھ العینانہِ کینٛہہ کیٛازِ اگر یِمَن دۄن أچھَن وَنو تہِ العینانہِ یِم چھِ دۄنوَے ہِشے مانا چھُ کُنُے مگر اَکھ عین آسہِ أچھ مانا بیٛاکھ عین آسہِ جاسوٗس مانا یِمَن ہٮ۪کو نہٕ مُصنّع بَنٲیِتھ کینٛہہ تَمیُک مطلب گوٚو یِم گژھن دۄنوَے لفظ مُطابِق آسٕنۍ ماناہَس منٛز تہِ لفظَس منٛز تہِ تہٕ ماناہَس منٛز تہِ صحیح چھو تُہۍ کَتھ توٚر فِکرِ گوٚو یِم گٔے پانٛژھ شرط پٔکۍتو تُہۍ المُسافِر رانہِ اَتھ منٛز نیٖتو تُہۍ المُسافِر مُفرت چھا کِنہٕ نہ ٹھیٖک المُسافِر چھُ مُفرت مورب چھا کِنہٕ نہ آ المُسافِر المُسافِرا المُسافِرِ چھےٚ گوٚو ٹھیٖک غیرُ مُرکب مُرکب ما چھُ المُسافِر چھُنہٕ مُرکب کینٛہہ یِتھ پٲٹھۍ بالا بک چھُ یا یِتھ پٲٹھۍ محمد مُسافِر یہِ چھا کِنہٕ نہ تہِ چھُنہٕ کینٛہہ پٔکۍتو بیٛاکھ مُطابِقانہِ فِل لفظ المُسافِر المُسافِر لفظ چھُ کُنہِ اَدٕ بَنو اَسہِ المُسافِرا مُطابِقانہِ فِل مانا أکِس مُسافِرَس چھِ مُسافِرٕے مانا سفر کَرَن وول بیٚکِس مُسافِرَس چھِ مُسافِرٕے مانا گوٚو ماناہَس منٛز تہِ چھُ چھا کِنہٕ نہ گوٚو تیٚلہِ تھاوُن چھِ اَسہِ یاد یِم پانٛژوَے ییٚلہِ شرٲیِط آسَن تیٚلہِ ہٮ۪کان چھِ أسۍ کیٛاہ بَنٲیِتھ مُصنّع بَنٲیِتھ براہ راست ییٚلہِ نہٕ تہِ آسہِ کینٛہہ تیٚلہِ وٕچھ اَسہِ تیٚلہِ کَم طٔریٖقہٕ چھِ أسۍ اِستعمال کَران وٕچھتو تُہۍ اَتٮ۪ن وَنہِ یہِ برونٛہہ کُن دَپان گوٚو اوٚتُے یوٗتابِکُ صاحِب آہوٗ فِل لفظِ وَل مانا وٕچھتو دَپان وَلو اَنَّکَ تَتَبَّ تَکُلا مُصنّع اور اگر تُہ تلاش کَرے گا ہر مُصنّع کو یا رِزُ لَکا جو تُجے پیش آیہِ یُس تہِ کانٛہہ بٕتھِ کَنۍ ژےٚ پیٚیہِ کیٛاہ کانٛہہ تہِ مُصنّع لَوَجَد تَہُ تُہ پایے گا اُسکو جامہِ اَن جمع کَرتا ہے حاضِل اوصاف اَوا شروٗط یہ اوصاف اور یہ شروٗط یعنی تَتھ منٛز آسہِ یُس تہِ مُصنّع چھُ تَتھ چھُکھ ژٕ یِہوے چیٖز یِم آسَن یِم چیٖز تَتھ منٛز ٹھیٖک چھو تُہۍ پٔکۍتو اَتہِ چھِ وُہ واش کَڑان اَتہِ کَتھَن یِتھ پٲٹھۍ أسۍ کوٚڑ وٕچھتو تُہۍ کیٛاہ وَنان دَپان مِن ذالِکَ تعریٖفو اور اُس سے تُہ جانتا ہے دَپان اُس سے تُہ جانتا ہے اَن المُصنّع وَل جمع لا یُصنّع یعنی بے شک مُصنّع اور جمع کو مُصنّع نہیں بنایا جاتا پوٚز چھا یہِ اَسہِ ووٚن مُصنّع گۄڈَے اوس یا جمع اوس تَتھ کَتہِ بَنوو تَتھ بَنہِ نہٕ مُصنّع کینٛہہ وَقَذٰلِکَ الْمَبْنِیُّ اور اِسی طرح مَبنی جو ہے دَپان اگر مَبنی اوس پٮ۪ٹھ أسۍ وٕنۍ وٕچھ تَتھ تہِ یی نہٕ مُصنّع بَناونہٕ کینٛہہ کانٛہہ اَسماے شرطہِ أمۍ ووٚن وٕ کانٛہہ اَسماے شرطہِ وَل اِستِفام اسماے شرط اور استفام کی طرح و غیر ہما اور ان کے بغیر بھی اسماے شرط وٕچھان أسۍ من چھُ متا چھُ تتھ تِمن بنہِ نہٕ مُصنّع کینٛہہ ٹھیٖک چھا ایو چھُ تِمن بنہِ نہٕ کیٛاہ مُصنّع کینٛہہ دپان تی کانٛہہ اسماے شرطہِ ول استفام و غیر ہما بیٚیہِ یِمو ورٲے تہِ کانٛہہ آسہِ مگر اتھ منٛز وٕچھ اسہِ اتھ منٛز وٕچھ اسہِ کہِ حاضا پٮ۪ٹھ گژھِ نہٕ دۄکھ لگُن حاضا نہٕ کینٛہہ حاضا چھِ مبنی چھا ٹھیٖک تِم ووٚن اسہِ تتھ پٮ۪ٹھ یی نہٕ اعتبار کرنہٕ کینٛہہ گٔیہِ کَتھ دَپان وَلا یُسن المُرکب المسجِیو اور نہ ہی مُصنّع بنایا جاتا ہے مُرکب مسجِد کو یِتھ پٲٹھۍ أسۍ وٕچھ بالا بک دَپان کانٛہہ اردشیٖر اردشیٖر تہِ چھِنہ دۄن اردا شیٖر دۄن لفظن چھا یہِ تہِ چھِ مسجِد دَپان اَتھ یی نہٕ مُصنّع بَناونہٕ کینٛہہ وَلل دَپان وَلا یُسن المُرکب المسجِد وَلل مُرکب الاسنادی اور مُرکب اسنادی کو بھی مُصنّع نہیں بنایا جاتا ٹھیٖک چھا تہِ وٕچھ اَسہِ محمد المُسافِرُن یا جاد الحق وٕچھتو تُہۍ کجاد الحق تِکیٛازِ یہِ چھُ تھاوان کیٛاہ جُملے آمُت ناو تھاونہٕ کٲنٛسہِ دَپان مُسمّا بِہی جس سے نام دِیا گیا ہو تہِ پوٚر اَسہِ پَتہٕ دوٚیِم کیٛاہ چھِ اَتھ پٔکۍتو وَلا مالم یکُن لہو مسیٖل فی لفظی ہی اور نہ اُس کو بنایا جایے گا جس کو نہ ہو اُسی جیسا اُس کے لفظ میں چاہے کِنہٕ نہ اگر کُنہِ ساتہٕ ہیٚکہِ نہ بٔنِتھ کہِ کانٛہہ دُنیاہَس منٛز آسہِ کانٛہہ چیٖز اَکُے تَتھ کَتہِ ہٮ۪کو مُصنّع بَنٲیِتھ چھا کِنہٕ نہ وٕچھتو مثلاً أمۍ دیُتمُت وۄنۍ مانا ہو اُرس کیٛاہ مانا مےٚ کَس سُہیل لِن نجم سُہیل چھُ اکھ تارُک اکھ یہِ چھُ اَکُے
ٹھیک نہ یہ اکوئی ات پہ مثلاً یہ وون اس کہ اگر اس ونو اشمس سورج یہ کیا فی الحال سانہ نظر میں دنیا میں وچان فی الحال یہ اخ وہ اگر اشمسانی وون اس پہ القمرانی وون تیل زون دیتمت حکم کمیک آفتاب نت ہیکن تک شمسس بیا کن جائے اسی کی اس ونو مطلب فی الحال سانہ نظر من کہ یم سے مسن سہ اکوئی اتھے پہ اگر سہیل تارک یہ اکوئی ات کت بنو سہیلان ٹھیک نہ دپان تی لن نجم اتن گو تم مطلب گو اچین لفظس مز بیاخ یوت چاکن نا یہ پورا سٹریمز من اگر ال عمرانی آون یا ابوانی آون تک کیا دلیل چ چم ان باب تغلیب فانه لا یوجد الا نجم واحد بهذا الاسم پس نہیں پایا جاتا ہے سوائے ایک تارا اس نام کا چا ٹھیک دپا ولا یسح ان تقولا اور نہیں صحیح ہے کہ تو کہے عینانی ژونک عینانی عینانی گیا ٹھیک ز اچ مگر دپان مریدن ارادہ کرتے ہوئے العین الباشرتا دیکھنے والی آنکھ والعین الجاریتا اور جاری چشمہ دپان تیسی اخ چشمہ مراد ام مز عین بیاکھ سی کیا آنکھ تہ ہیکن امن ہیکن مسنہ تل بکیا مانس من فرق لفظ چھ کنے یہ لفظ چھ کنے من مانس من فرق ٹھیک مطابق چھ نیکی دپان لئنہما و ان تماثلا فی اللفظ اس لیے کہ بے شک وہ دو اگرچہ وہ ایک جیسے ہیں لفظ میں مختلفان فی المعنی مختلف ہیں معنی میں یہ طور کت فکر گئی اتنی کلیئر یہ طور فکر دپان وہنا کا خمسۃ الفاظ اور وہاں پانچ لفظ ہیں لا مفرد لہا من لفظہا نہیں ہے ان کے لیے مفرد ان کے لفظ سے یعنی تیت وہ مسنہ پانچ لفظ تیت تم چھ مسنہ کی تمن چھ مفرد کن یل مفرد اس کن تو مسنہ کت بنی مگر دپان جاءت علی صیغۃ المسنہ آئے ہیں مسنہ کے سیگے پر ہم چھ مسنہ کے ساتھ سیگس پہ ٹھیک فارم پہ وہ الحقت بھی فی اعراب ہے اور ملائے گئے ہیں اس کے ساتھ اس کے اعراب میں ہم آئے مسنہ سے اعرابس من تھان سیت وچھ تو کس کس وہی ہے اور وہ ہیں اسنانی اسنانی گو دو مگر تم وچھان اسنانی اتھ چھ نہ مفرد کن ماش کن یا اتھے پٹھ وچھان چھ اس اسنتانی ماننس خطر اسنتانی ات چھ نہ مفرد کن ٹھیک یا سنتانی اس وچھان اتن بیاکھ تو نیم سنتانی ات گو دو ات چھ نہ مفرد کن بیٚیہِ کِلا وکیلتا مگر یتھ چھِ اکھ تشریح وٕچھتو کِلا یا کِلتا مگر مضافتینی الی ضمیر جب مضاف ہوں یہ دو ضمیر کی طرف وٕچھتو تُہۍ تہِ کیاہ مطلب گوٚو تہِ چھِ اسہِ اہم سن کٕم زٕ کِلا تہٕ بیٚیہِ کِلتا یِم کٔژ آیہِ اکھ زٕ ترٛےٚ یِمن چھُ مُسننُکُے اعراب یِوان دِنہٕ وٕچھتو اس نانہِ اتھ نہ بناوان أسۍ اس نینہِ اگر زن زبر آیہِ یا اگر یا زیر یی اس نہ تینہِ یِتھے پٲٹھۍ سِن تینہِ چھا کِلاس کیاہ بناوو کِلے کِلتاس کیاہ بناوو کِلتے مگر کِلا تہٕ کِلتا چھُ اسہِ ییٚتٮ۪ن ہنا وٕچھُن پوٗرٕ پٲٹھۍ اتھ مغز تھاوٕنۍ اسہِ ہُشار وٕچھو اگر کِلاس آسہِ پٔتۍ کِنۍ یِتھ پٲٹھۍ کُلو چھُ یِتھے پٲٹھۍ چھُ کِلا اگر کِلا کِلا ہُما وہ دونو چھا یُس یہِ کِلا ہُما چھُ کِلا چھُ مُداف ییٚتٮ۪ن ہُما کیاہ چھُ دمیٖر مُداف اِلَے ٹھیٖک ییٚلہِ کِلا آسہِ مُداف ضمیٖرَس کُن تیٚلہِ چھِ یَتھ کِلاس مُسنہ سۭتۍ رَلاونہٕ یِوان تیٚلہِ بَنہِ اَتھ کِلا مرفوٗع حالتَس منٛز ہُتھ پٲٹھۍ کیٛاہ بَنٮ۪س کِلے کِلے ہِما کِلا ہُما کِلے ہِما ٹھیٖک چھا اوتٕے مگر کِلا یا کِلے سُہ بَنیٛاو تیٚلہِ ییٚلہِ مُضاف اِلَے اَمیُک کیٛاہ اوس دمیٖر اگر وۄنۍ یَتھ دمیٖر چہِ جایہِ سیوٚد یی کُس اِسمہِ ظاہِر مثلاً کِلر رجُلَینہِ یا کِلتل جنتینی ماننس خٲطرٕ کِلتا
کلتل جنتینی، پھر قرآنس نام چھ کلتل جنتینی. وکنس وچھان چھو تی مدافلہ یہ کیا چھا رجلینی، یہ اسم ظاہر سود، یہ ضمیر کی، یہ تھائی پیٹ جنتینی، یہ سود اسم. تم ساتھ چھن یہ مسنس کس اعرابس رلانے یوان کی، تیلی بین نیا ذہن کلائی، یہ روز کلا، تیلی چھ ات مقصورک اعراب یوان دن، کیمیوک؟ مقصور اس نا یہ پیٹ آسان کلا، کلتا، یہ پسند پتنی آسان، چاہیے اسا، اس، تیل روز تم کوئی اعراب مراد چھ کہ تیل اگر مورب مانون تہ مگر یہ رام مان نہ یار رٹن تیل یہ مسنوک اعراب دن کی. مثلا کلا رجلین، رایتو کلا رجلین، اتھ بنہ نہ کلائی کی. اگر نند آ یہ تیل ونو رایتو کلائی ہیما، کیا دمیر اس پت کی. توے ون مے تن دپن و کلا و کلتا، دپن کلا تہ کلتا یس چھ ام گژھنو آسن مدافتین الی ضمیر، ام گژھن آسن دنوے مدافع کتھ کن ضمیرس کن، تیل چھ امن اعراب امن یوان رلانا اعرابس منز کتھ سیت مسنس. اگر نہ اگر سیود اسم اس پت کن امیک مدافع لائی ٹھیک اسم ظاہر، تیل بنی اتھ اعراب کمیک مقصور، مقصور اسم. چھا ٹھیک کوئی وچھان چھ اس اکہ ام چھ تل کن لکھمت یہ ژورم حاشیس منز. اما اذا اضیفتا الى ظاہر، جہاں تک تعلق ہے بہرحال جب ان کو اضافت کی جائے گی ظاہر کی طرف، ظاہر کو ظاہر اسم سیود پٹ میں مون، فان الالف تلزمها، پس بے شک الف اس کو لازم پکڑتا ہے، الف روزی تھے پٹ ٹھیک دپاں و تو ربانی اعراب المقصور، اور اعراب دیا جاتا ہے ان دو کو مقصور کا اعراب. ٹھیک چھا اتھی یہ کو کلیئر وائتن پکھ تو القواعد وینی قواعد دپاں یشترط فیما یسنا، شرط رکھا جاتا ہے اس میں جو مسنہ بنایا جائے، ان یکون مفردن کہ ہو مفرد، گوا گوڈنک شرط موربن مورب ہو، غیر مرکبن غیر مرکب ہو. ٹھیک چھا تبوش پت تشری لہو مماثل فی لفظی، اس کا مماثل ہو مثل ہو اس کے لفظ میں، و معنی ہو اور اس کے معنی میں. طریقات فکر گو ایم پتہ پانی یلحق بالمسنى فی اعرابه، ملائے جاتے ہیں مسنى کے ساتھ اس کے اعراب میں، یعنی مسنى وہ خود ہے نہیں مفرد النوس مگر رلاون شمتم اعرابس مس کا سے مسنى سے، خمسۃ الفاظ پانچ لفظ، وہیا اور وہ ہیں اسنانی و اسنتانی و سنتانی، پت گو وکلا و کلتا، مگر مضافتین الی الضمیر جب اضافت کیے گئے ہوں وہ دو کلا اور کلتا کس کی طرف، ضمیر کی طرف، تیلہ بنی اتھ کلائی، تیلہ بنی اتھ اتھ پٹ کلا اتھ پٹ مسنس دان الف تو نون، یہ فی الحال وہ الف یوت یم سات ہو تم سات یا تو نون بنا منصوب یا مجروح حال بن کلائی. ٹھیک گو اس تران اس فکری یہ کات گو یہ اہم، یعنی اگر اس سنان کہ یہ یعنی مسن اگر بناو کن تہ بناو مسن یہ تک بلکہ یہ شرائط پانچ گھن فٹ گھن اتی ہی چیز کیا مسن کن اسمس بن. ٹھیک انشاءاللہ.